اَمے موٗجوٗب سیدِ کامل سٕنٛدِ صحت سلامتی باپتھ آوازِ بُلند صلوات۔ حضرت زہرا کٔرِن تُہُنٛد سمن پَرُن قبوٗل۔ تُہُنٛد خانہٕ چٲنی دین دُنیا آباد۔ تُہُنٛدٮ۪ن مُشکِلن کٔرِن آسان۔ بیمارن بخشِن شفا۔ مدِ نظر بیمار، بیمار دارو کٔرِن آسان۔ عباس، علی ابن حسین، سارنٕے بیمارن بخشِن شفا۔ پٲٹھۍ صاحبِ کلام بیان کران، اللہ تعالیٰ سٕنٛدِس رحمت سان۔ مےٚ کَرے ژےٚ زِندگی عطا، مےٚ دِژے ژےٚ زِندگی اَمہِ باپتھ۔ بہٕ اوٚنتھَے ژےٚ یَتھ دُنیاہَس منٛز وجوٗدَس اَمہِ باپتھ کہِ بہٕ کَرٕ یَتھ دُنیاہَس منٛز چٲنۍ ذِکِر، بہٕ کَرٕ یَتھ دُنیاہَس منٛز ذِکرِ پروردگار۔ مگر خۄداے، یُتھُے بہٕ یَتھ دُنیاہَس منٛز آس، یَتھ دُنیاہَس منٛز یِتھ گوٚو مےٚ یہِ مٔشتٕے کہِ بہٕ کَمہِ باپتھ کوٚرتھ ژےٚ خلق۔ مےٚ کٔر نہٕ پنٕنۍ بندگی زندگی، یۄس ژےٚ مےٚ یہِ زندگی عطا کٔرٕتھ، اَمہِ باپتھ بہٕ کرٕ ہا چٲنۍ عبادت۔ ژےٚ کریتھس بہٕ اَمہِ باپتھ پٲدٕ، بہٕ پکہٕ تتھ وتہِ پٮ۪ٹھ یۄس مےٚ ژےٚ تام چھِ واتناوان۔ کۄس وتھ؟ عروۃ الوثقیٰ۔ مگر خۄداے، بہٕ کتھ وتہِ پٮ۪ٹھ پوٚکُس؟ بہٕ پوٚکُس گۄنہن تہٕ عصیانن ہٕنٛزِ وتہِ پٮ۪ٹھ۔ خۄداے، مےٚ کٔر نہٕ سۄ وتھ اختیار، بلکہِ بہٕ پوٚکُس گۄنہن تہٕ عصیانن ہٕنٛزِ وتہِ۔ خۄداے، مےٚ سمجھ یتھ دُنیاہس منٛز پنُن رشتہٕ، رشتہٕ بے تاب، سُہ رشتہٕ یُس نہٕ زٕہٕنۍ تہِ ژھٮ۪نہِ، زٕہٕنۍ تہِ ختم گژھِ۔ مگر پروردگار، یتھ دُنیاہس منٛز میٲنۍ یُتھُے آس، بہٕ کتھ چیٖزس گوٚوسَے خام طمع، یہِ زٲگِر کیٛاہ دپان؟ لوٚگُس طمع یہِ زاکہِ دپان، مےٚ سا سمجھاو پنُن رشتہٕ، رشتہٕ بے تاب، سُہ رشتہٕ یُس نہٕ زٕہٕنۍ ژھٮ۪نہِ، زٕہٕنۍ تہِ ختم گژھِ۔ مگر یتھ ووٚنُن، مےٚ چھُ وۄنۍ ترٛیش گژھان۔ یتھ ووٚنُن، مےٚ چھُ وۄنۍ ترٛیش گژھان، یہِ دُنیا چھُم باسان ژوٚٹ، یہِ زندگی چھم باسان ژوٚٹ۔ یہِ کر باسہِ اَتھ کہِ مےٚ چھُ شاید یتھ دُنیاہسٕے منٛز روزُن؟ یہِ کر باسہِ اَتھ کہِ مےٚ چھُ وۄنۍ یہِ دُنیا ترٛاوُن؟ دُنیاہسٕے منٛز آسُن باسہِ اَسہِ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ یَتھ دُنیاہَس منٛز آو۔ یہِ چھِ عام اِنسان سٕنٛز فطرت، عام اِنسان سٕنٛز ذِکر چھُس کران۔ ییٚمہِ ساتہٕ یَتھ دُنیاہَس منٛز اِنسان فِکرِ چھُ پٮ۪وان، پہلو جوان، یہِ کیٛاہ کران اَتھ جوٲنی منٛز؟ پَنٕنۍ اکثر یہِ جوٲنی غفلتَس منٛز گُزاران۔ یہِ نہٕ یہِ فِکرِ کران، مےٚ ما کانٛہہ وٲجبات، مےٚ ما کانٛہہ فرض، وجہ آو نہٕ یَتھ دُنیاہَس منٛز۔ بہٕ کَمہِ باپَتھ کوٚرُس پروردگارَن خلق یَتھ دُنیاہَس منٛز؟ نہ، أمِس جوانَس نہٕ یہِ فِکرِ کھسان کِہیٖنۍ۔ مگر یہِ زَکہِ دَپان، یِہوٚے جوان، ییٚمہِ ساتہٕ تَتھ وٲنٛسہِ منٛز چھُ واتان، کَتھ وٲنٛسہِ منٛز؟ ییٚلہِ أمِس اِنسانَس احساس چھُ گژھان، مانا وۄنۍ چھُ یَتھ دُنیاہَس منٛز مہمان۔ یہِ کر چھُ گژھان اَتھ بُزرگی منٛز، اَتھ پیٖری منٛز چھُ أمِس اِنسانَس احساس گژھان، مےٚ چھُ یہِ دُنیا ترٛاوُن۔ یِتھَے پٲٹھۍ یہِ زَکہِ دَپان، مےٚ چھُ وۄنۍ ترٛیش گژھان، یہِ دُنیا چھُ ژوٚٹ باسان۔ کر؟ ییٚمہِ ساتہٕ تٔتھۍ پیٖری اَتھ بُزرگی منٛز یہِ فِکرِ پیوٚوُس پانہٕ، وۄنۍ چھُ کینٛژَن ؤرِیَن ہُنٛد، کینٛژَن رٮ۪تَن ہُنٛد، کینٛژَن دۄہَن، کینٛژَن ہفتَن ہُنٛد مہمان۔ یہِ اِنسان کیٛاہ کران اَتھ بُزرگی منٛز، اَتھ پیٖری منٛز؟ پَتہٕ چھُ آسان دۄہ راتھ تسبیح تہٕ سجدٕ گاہ ہٮ۪تھ مسجدن منٛز دۄہ راتھ اَلہِ خاکَس پٮ۪ٹھ سجدٕ کران۔ مگر یۄس زَن حقیٖقی زندگی چھَس آسان، کیٛازِ پروردگارس اگر کانٛہہ عبادت پسند چھےٚ، سۄ چھےٚ جوان سٕنٛز عبادت پسند۔ اگر پروردگارس کانٛہہ توبہٕ پسند چھُ، سُہ چھُ جوان سُنٛد توبہٕ پسند۔ مگر اتھ بُزرگی منٛز کرِ ہے عبادت، مگر انسان چھُ آسان قریب۔ مگر یہِ زٲکِر دپان، ییٚمہِ ساتہٕ بہٕ تہِ پیوٚوُس وۄنۍ پایَس، ییٚلہِ مےٚ تہِ باسیو پانہٕ بہٕ چھُس یَتھ دُنیاہَس منٛز مہمان، دَپان بہٕ چھُس ترٛاوان ہیٚرِ بۄن پانَس کُن نظر۔ ییٚلہِ نظرا کٔرٕن پنٛنِس پانَس کُن، اَتہِ کیٛاہ وُچھُن؟ اَتہِ وُچھُن پَنُن دامنہٕ خٲلی۔ اَتہِ وُچھ نہٕ کٕہٕنۍ تہِ تِژھ عملا یۄس زَن مےٚ ٲخرَتَس منٛز مۄکلاوِ۔ ییٚلہِ نہٕ پَنٕنۍ کٕہٕنۍ تہِ عمل نظرِ چھَس گژھان، بہٕ چھُس باغہٕ ژھٹان، بہٕ چھُس فریاد دِوان، بہٕ چھُس آلو دِوان، بہٕ چھُس توبہٕ کران، بہٕ چھُس منٲدی دِوان پروردگارس۔ آواز کیٛاہ چھُس دِوان؟ وانو۔ رسان۔ آسہِ یِمن کانٛہہ یاور۔ دَپان عزادارو، ییٚلہِ ووٚنمُت تام تہٕ خٲلی چھُس بہٕ باسان۔ کانٛہہ عملٕے چھَس نہٕ نظرِ گژھان۔ یاد چھُس پٮ۪وان تُہُنٛد ٲخری سفر۔ پانہٕ پتھ تہِ ہٲومٕژ کوٗتاہ کرٛیوٗٹھ ٲسۍ۔ یُتھ ٲسی جہنمُک عذاب، یُتھ ٲسی جہنمُک عذاب۔ ییٚلہِ یاد چھُس پٮ۪وان، بہٕ چھُس واتہٕ ژھٮ۪نان، بہٕ فریاد دِوان۔ ودان ودان آلو دِوان، آلو کیٛاہ دِوان؟ ودان گۄناہ گار پانو کرنم تتہِ اویزانو، بہٕ چھُس لرزان۔ فریاد ودان پانو، بہٕ چھُس لرزان۔ ییٚلہِ یاد چھُس پٮ۪وان پانہٕ، بہٕ کیٛاہ کَرٕ تَتہِ؟ بہٕ کۄس عملا ہاوَکھ برٛونٛہہ کَنہِ پروردگارَس؟ مےٚ کیٛاہ وَنان؟ کیٛاہ دَپان یہِ زَگہِ؟ دَپان ییٚمہِ ساتہٕ بہٕ ییٚمہِ دُنیا منٛز نیرٕ، ییٚمہِ ساتہٕ میون توبوٗت تُلن، ییٚمہِ ساتہٕ مےٚ قبرِ منٛز دفن کرن ساونم، مےٚ کُس آسہِ تَتہِ گۄڈٕنیُک عذاب؟ مےٚ چارنو وَندَن وَندَن۔ پانَے وَندَن وَندَن چارٕ، رَگَن رَگَن کَڑنٲوِو تَمہِ ساتہٕ، ییٚمہِ ساتہٕ گۄڈٕنیُک عذاب فشارِ قبر۔ اَوَے یہِ ذاکر وَنان، کردار سوٗزُن رحمت للعالمین جناب محمد رسول اللہ۔ بیٚیہِ سوٗزُن وصی رسول امیر المومنین علیہ السلام۔ بس حضرت زہرا کٔرِن تُہنٛدِ خانہٕ دِنُک دُنیا۔ بس اختصار کینٛہہ۔ بس اُمید چھےٚ دِلس منٛز امیر المومنین علیہ السلام۔ لہذا امیر المومنینس چھُ لقب مشکل کشا۔ یا وقت وقت پرٛٮ۪تھ أکِس وقت۔ انشاءاللہ سانٮ۪ن مشکلن تہِ کرِ آسان۔ فرمٲیِو ذٲکر کِتھ پٲٹھۍ شان بیان کران۔ نظر کہِ عالمِ اسلام چھُ وٕنکیٚنَس مُشکِلَن منٛز، ایران چھُ وٕنکیٚنَس مُشکِلَس منٛز، وَتہِ وَتہِ چھِ چانٮ۪ن تاجدارَن ایذا یِوان دِنہٕ۔ خۄدایا، واسطہٕ چھُ أمۍ سٕے مُشکِل کُشا امیر المومنین علیہ الصلوۃ والسلام۔ پروردگار، حسینٕکۍ دشمن کٔرِکھ نیست نابود۔ ولایتٕکۍ دشمن کٔرِکھ نیست نابود۔ پروردگار، اسرائیل کٔر نیست نابود۔ پروردگار، امریکہ کٔر نیست نابود۔ پروردگار، یِم تِمن ہٕنٛدۍ حٲمی چھِ، تِم تہِ کٔرِکھ نیست نابود۔ پروردگار، ایرانس کر فتح و نصرت عطا۔ کامیٲبی کٔرِکھ عطا۔ رہبر معظم سید علی خامنہ ای سیستانی، باقی مرجع کرام، عالمِ دین مبین۔ پروردگار، تِم سٲری تھاو باصحت و سلام۔ یِہنٛزِ سلامتی باپتھ، پننہِ پننہِ سلامتی باپتھ پرو بآوازِ بلند صلوات۔ حضرت زہرا کٔرِن تِم تِہُنٛد سَمُکھ پَنُن۔ مگر أسۍ دِموس بیٛاکھ آلو۔ أسۍ دِموس بیٛاکھ آلو یِتھ پٲٹھۍ، دوٚپُس، آخر تَمہِ ساتہٕ کَتہِ اوسُکھ؟ ییٚلہِ امام حسین، معذرت، تُہۍ چھِو زانان وٕنکیٚس کم ایام چھِ چلان، وٕنکیٚس کُس مُصیٖبت چھُ چلان۔ وٕنکیٚنُک تعزیٖدار چھُ یہِ بیمارِ کربلا۔ وٕنکیٚنُک تعزیٖدار چھُ جناب زینب۔ اما یہِ زٲنِتھ کِتھ پٲٹھۍ یِم مُصیٖبت بیان کران۔ رشتۂ دنیا یوٚت روٗد بال۔ لبیک۔